السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، یہِ چھِ کلاس فورتھ، سبجکٹ چھُ کٲشُر، ٹاپک سون چھُ یاسمیٖن جانُن خواب۔ آز چھُ گوٚبرو 5 جُلاے 2020۔ یاسمیٖن جانُن خواب، گوٚبرو، اَتھ پَرِ اَسہِ زٕ حصہٕ، اَتھ چھُ لاسٹ پیراگراف اَسہِ پَرُن گوٚبرو۔ تُہۍ تھٲیِو کِتابہِ کُن نظر۔ اَسہِ پَریو راتھ گوٚبرو۔ ییٚلہِ سُہ کھسے کھٲے مُنٛزی کِرکٹ سامان ہٮ۪تھ تہٕ اَتھ آیرِ بسہِ منٛز کھسان نا، اَمہِ پتہٕ پھِرو أسۍ وَرو گوٚبرو۔ پیج نمبر 72۔ اَتھ منٛز چھِ وَنان، یاسمیٖن جان تہِ بیٖٹھ تہٕ تٔمۍ سٕنٛز مٔمی تہِ۔ وَنان، یاسمیٖن جان تہِ بیٖٹھ اَتھ جہاز آیَر بسہِ منٛز، تٔمۍ سٕنٛز مٔمی تہِ۔ کھٮ۪ن چٮ۪نٕکۍ سامان تہِ تھٲوِکھ آیَر بسہِ منٛز۔ یُس آیَر بس ٲس، لۄکُٹ مۄکُٹ ہوٲیی جہاز اوس، اَتھ منٛز تھوٚوُکھ یِمو کھٮ۪ن چٮ۪نُک سامان تہِ، موبایل فون تہِ تُلُکھ سۭتۍ۔ یِمو تُلُکھ موبایل فون تہِ سۭتۍ۔ بسہِ کوٚر وُڑو تہٕ وٲژ زوٗنہِ پٮ۪ٹھ۔ یُتھُے بسہِ منٛز یِم کھٔتۍ، آیَر بسہِ منٛز کھٔتۍ، لۄکچہِ اَتھ ہوٲیی جہازَس منٛز کھٔتۍ، أمِس کوٚر وُڑو، یہِ ووت زوٗنہِ پٮ۪ٹھ۔ أکِس بٔڑِس مٲدانَس منٛز بنووُکھ پِچ۔ ییٚلہِ اَتھ زوٗنہِ پٮ۪ٹھ اوس بوٚڑ مٲدانہ اکھ، اَتھ منٛز بنووُکھ، اَتھ مٲدانَس منٛز بنووُکھ پِچ۔ میچ گوٚو شروٗع۔ کیٛاہ گوٚو میچ شروٗع؟ اَتہِ اوس نہٕ کانٛہہ تھۄتھ۔ اَتہِ آیہِ نہٕ یِمَن گِنٛدنَس منٛز کانٛہہ تہِ تھۄتھ۔ موسم اوس خۄش یِوُن۔ یہِ موسم تہِ اوس بہتریٖن۔ پلیئر ٲسۍ کرٛٮ۪کھ دِوان۔ How is it? How is it? چھکا، چوکا، چھکا، تہٕ لٔجہِ سخ وۄسہٕ درٛۄس۔ وَنان، اَتہِ چھِ کرٛٮ۪کھ ناد گژھان، أڑۍ کران how is it, أڑۍ وَنان چوکا، أڑۍ وَنان چھکا۔ یعنی، اَتہِ کیٛاہ چھِ؟ اَتہِ چھِ صحیح وۄسہٕ درٛۄس، یعنی چِکہٕ چاو چھُ۔ وۄسہٕ درٛۄس کیٛاہ گوٚو؟ وۄسہٕ درٛۄس گوٚو خوشی تہٕ جوش چھُ، بیٖر بار چھُ۔ ارشما تہٕ حمیرا، ارشما تہٕ حمیرا، یِم آسہٕ أمِس پلیئر، أمِس گِنٛدَن وٲلۍ پلیئر بٔچی زٕ۔ ارشما، حمیرا، آسی، حمیرا آسہٕ کمنٹری وَنان۔ یِم زٕ آسہٕ، ارشما تہٕ حمیرا کیٛاہ ٲسۍ وَنان؟ کمنٹری۔ مٔنٛزۍ مٔنٛزۍ آسہٕ ابوٗ جِیَس، مٔنٛزۍ مٔنٛزۍ ٲس ابوٗ جِیَس تہٕ موبایلَس پٮ۪ٹھٕ میچُک حال بوزناوان۔ مٔنٛزۍ مٔنٛزۍ ٲس پنٛنِس مٲلِس کران موبایلَس پٮ۪ٹھ کَتھ، وَنان، اَسہِ کیُتھ میچ وٕنکیٚس چلان، میچُک حال اوس وَنان، کُس گوٚو آوُٹ، کٔمۍ کۭتیٛاہ رَن کٔرۍ۔ یاسمیٖن جانُن ٹیٖم اوس زیننَس تیار۔ یُس یاسمیٖن جان ٲس، أمۍ سُنٛد ٹیٖم اوس زیننَس تیار۔ ابوٗ جِیَن ووٚن یاسمیٖن جاننہِ ماجہِ، یاسمیٖن جانہِ ماجہِ، صُبحٕچ 8 بجے۔ شُرٮ۪و ہیوٚت سکوٗل کُن سکھرُن۔ وَنان سُہ ابوٗ جی أمۍ سُنٛد اوس، أمۍ ووٚن أمۍ سٕنٛز ماجہِ، پننہِ خانٛدارِ ووٚنُس، ہے، صُبحٕچ 8 بجے، شُرۍ وٲتۍ سکوٗل تہِ، یاسمیٖن جان چھِ وُنہِ شۄنٛگتھٕے۔ یاسمیٖن جان چھِ وُنہِ بسترسٕے منٛز شۄنٛگِتھ۔ ماجہِ کوٚر یاسمیٖن جانس آلو، کوٗری، سکوٗل گٔژھی ژیر۔ مٲج أمۍ سٕنٛز ؤژھ، کران چھِ أمِس یاسمیٖن جانس کرٛٮ۪کھ کرٛٮ۪کھ، ہے گوٚبری، سکوٗل ہا گٔے ژیر۔ رضایی تُجنس تھوٚد، یعنی رضٲیی چھِ وَنان لیٖف، لیٖف تُجنس تھوٚد۔ یاسمیٖن جانن مُژرایہِ أچھ تہٕ دِژٕن کُنی کرٛیکھ۔ یاسمیٖن جانن مُژرایہِ أچھ تہٕ دِژٕن کُنی کرٛیکھ۔ کیٛاہ ووٚن؟ مٔمی، مٔمی، اَسہِ ہا زیوٗن میچ۔ نیٚنٛدرِ منٛز کٔرِن ہُشار، ہُمۍ کٔرٕن، ہو، وۄتھ گوٚبری تھوٚد، ہُہ گوٚو ہُشار، ہو، مٔمی، مٔمی، اَسہِ ہا زیوٗن میچ۔ مٔمی دوٚپُس، لگے بلاے، وۄتھ سکوٗل گٔژھی ژیر۔ مٔمی ؤژھٕس، ووٚن مے رَتھ، لٔگ سا یہِ بلاے، سکوٗل ہا گٔے ژیر۔ یاسمیٖن جان ٲس سٲرسٕے دۄہَس اورٕ نہٕ یور تہٕ دِیان۔ وَنان یاسمیٖن جان ٲس دۄہَس اورٕ نہٕ یور، اورٕ نہٕ یور گوٚو پریشان ٲس، سۄ ٲس مایوٗس، دِیان ٲس۔ کیٛازِ ٲس دِیان؟ أمۍ وُچھ نا خٲمی، وُچھ أمۍ اوس گیُنٛد اَصلی۔ یہِ اوس سَمجھ یِوان؟ یہِ سبق چھُ لیوٚکھمُت غلام نبی آتش صٲبَن۔